آداب دوستو، پٮ۪نشنس متعلق أکِس بیٚیِس اہم ویڈیوس منٛز چھُ تُہُنٛد خٲر مقدم۔ پٔتمِس ویڈیوس منٛز ونیو اَسہِ تۄہہِ مُختٔلِف پٮ۪نشنن متعلق، پٮ۪نشن کوٗشِش کیٛاہ گٔے تہٕ بیٚیہِ پٮ۪نشن سرٹیفکیٹ متعلق۔ اگر تۄہہِ تِم ویڈیو وٕچھمٕتۍ چھِو، تیٚلہِ گوٚو جان۔ اگر نہٕ تۄہہِ وٕچھمٕتۍ چھِو، تیٚلہِ وٕچھِو یہِ ویڈیو ضروٗر تہٕ واتنٲیِو باقین تام۔ اَسہِ اوس تۄہہِ ووٚنمُت زِ ہر کانٛہہ فرد پننِس کارس منٛز 58 ؤری پوٗرٕ کرِ، سُہ ہیٚکہِ پٮ۪نشنُک حقدار سپدِتھ۔ مگر کیٛاہ تُہۍ چھِو زانان زِ کانٛہہ شخص اگر یژھِ، سُہ ہیٚکہِ پنُن پٮ۪نشن 2 ؤرین تام پتھ کرنٲیِتھ؟ امہِ سۭتۍ بڑِ تٔمۍ سٕنٛدِ پٮ۪نشنُک پونٛسہٕ گوٚو۔ یتھ ویڈیوس منٛز ونو أسۍ تۄہہِ پتھ پٮ۪نشن یعنی ڈیفٲرڈ پٮ۪نشنس متعلق۔ اُمید چھِ کہِ تُہۍ تھٲیِو یِم سارے کتھٕ یاد تہٕ روٗزِو بوزان تہٕ باقین تام واتناوان۔ کانٛہہ تہِ فرد ییٚمۍ پنٕنۍ وٲنٛس 58 ؤری پوٗرٕ آسہِ کٔرمٕژ تہٕ EPS 95 کٮ۪ن اصوٗلن تحت آسہِ یِوان، سُہ ہیٚکہِ 58 ؤری وٲنٛسہِ منٛز زیادٕ کھۄتہٕ زیادٕ 60 ؤرین تام پنُن پٮ۪نشن ٹھہرٲیِتھ یا پتھ کٔرِتھ۔ امہِ طرزِ عملہِ سۭتۍ گژھِ پٮ۪نشنُک پونٛسہٕ ٹوٗپھ پرٛٮ۪تھ ؤری 4% تام زیادٕ۔ یوٚدوَے کانٛہہ فرد یژھِ پتھ پٮ۪نشنس منٛز روزُن، سُہ ہیٚکہِ پنُن حصہٕ برابر جمع کٔرِتھ تہٕ پتھ پٮ۪نشن نِتھ، تہٕ اگر سُہ یژھِ، سُہ ہیٚکہِ پتھ پٮ۪نشن بغٲر تہِ وقتس پٮ۪ٹھ پنُن پٮ۪نشن حٲصِل کٔرِتھ۔ یوٚدوَے کٲنٛسہِ فردس بدقسمتی سۭتۍ وفات گژھِ، سُہ تہِ پتھ پٮ۪نشنس منٛز حصہٕ نِوان نِوان، تیٚلہِ ہیٚکہِ فردٕ سٕنٛدِ خاندانُک کانٛہہ تہِ نفر یا تٔمۍ سُنٛد نامنیٖز وفات کہِ دوٚیمہِ دۄہ پٮ۪ٹھٕے پٮ۪نشن حٲصِل کٔرِتھ۔ مگر امہِ خٲطرٕ پیٚیہِ أکِس شخصس 60 ؤری وٲنٛسہِ منٛز دعویٰ برنہٕ کہِ وقتہٕ پتھ پٮ۪نشن کٮ۪ن اصوٗلن پٮ۪ٹھ کارآمد روزُن، تہٕ یِمن پٮ۪نشن کٮ۪ن اصوٗلن خٲطرٕ پزِ أکِس شخصس 60 ؤرین تام پٮ۪نشن قسطہٕ تہِ برٕنۍ۔ تہٕ یہِ ٲس زانکٲری پتھ پٮ۪نشنس یا ٹھہرٲومٕتِس پٮ۪نشنس متعلق۔ وۄمید چھِ تۄہہِ آسہِ زانکٲری پسنٛد آمٕژ تہٕ واتنٲیِو باقین لوٗکن تام، تاکہِ تِم تہِ ہٮ۪کن یِمن سکیٖمن ہُنٛد فٲیدٕ تُلِتھ۔ وٕچھان روٗزِو سٲنۍ ویڈیو۔ جے ہند۔